یہِ میت ییٚلہِ چانٮ۪ن تہٕ میانٮ۪ن کھۄربانن ہٕنٛز آواز چھُ بوزان، أسۍ چھِ واپس نیران، أمِس چھِ کھڑا کران، أمِس چھِ پرٛژھ گٲر لاگان۔ یہِ چھُ جواب دِوان، تھٲیِن اَسہِ تہِ ثٲبت قدم پروردگار۔ قبرِ پٮ۪ٹھ بِہِو، ییٚمہِ ساتہٕ دفن کٔرِون پنُن مول، پنٕنۍ موج، پنُن امام، پنُن مقتدی، اثرا سۭتۍ چھِو ثٲبت، کۭتِس کالس بِہِو؟ ییٖتِس کالس اوٗنٹ یی ذبح کرنہٕ، تٔمۍ سُنٛد ماز یی تقسیٖم کرنہٕ۔ عبداللہ بن عمر ابن العاص رضی اللہ تعالیٰ عنہ ووٚن پننٮ۪ن گرِکٮ۪ن، ییٚلہِ بہٕ مرہو، تیٖتِس کالس ٹھٔہرِزیو میانہِ قبرِ پٮ۪ٹھ، میانہِ ثٲبت قدمی ہُنٛد دعا کٔرۍزیو، ییٖتِس کالس اوٗنٹ کٔرِو ذبح، ییٖتِس کالس أمۍ سُنٛد ماز کٔرِو تقسیٖم۔ کیٛاہ مٔنٛگِو؟ کینٛہہ انفرادی طور ماسوٗ آسہِ، پۄپھٕ آسہِ، پیٚتر آسہِ، مول آسہِ، یار آسہِ، دوس آسہِ، یِم منٛگن ثٲبت قدمی خٲطرٕ دعا۔